السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک۔ خۄدا صٲب تھٲینو تُہۍ سارنٕے صحت سلامت۔ دوستو، یہِ ویٖڈیو چھُ واریاہ زیادٕ اِموشنل، ودُن یِیوٕ تۄہہِ یہِ ویٖڈیو وٕچھِتھ۔ مگر أتھۍ سۭتۍ چھُ یہِ واریاہ زیادٕ اِمپاٹنٹ پوٗرٕ کشمیٖر کِس عوامس خٲطرٕ۔ اس لیے چھُ بہٕ رِکویسٹ کران کہِ یہِ ویٖڈیو وٕچھزیو تُہۍ اینڈس تام۔ بیٚیہِ اگر نہٕ تۄہہِ وٕنہِ تہِ میٲنۍ چینل چھو کٔرمٕژ سبسکرایب، چینل کٔرزیو سبسکرایب، سۭتی کٔرزیو بیل آیکن پریس۔ بیٚیہِ یوٗتاہ تُہۍ ہیٚکِو تیوٗتاہ کٔرزیو یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شیئر، تِکیازِ واریاہ زیادٕ اِمپاٹنٹ چھُ یہِ ویٖڈیو۔ دوستو، یِتھ کٔنۍ تۄہہِ سارنٕے پتہ چھُ، پٔتمیو کینٛژھو دۄہو پٮ۪ٹھ چھُ کشمیٖرس منٛز لگاتار موسم واریاہ زیادٕ خراب تہٕ راتہٕ پٮ۪ٹھ چھُ کشمیٖر سورُے پوٗرٕ شیٖنہٕ سۭتۍ ؤلِتھ۔ مگر تُہۍ وٕچھِو دوستو، کٲشرٮ۪ن ہُنٛد دِل چھُ وٕنکیٚس یوٗتاہ سخت بنیومُت کہِ تِمن چھِ یِمن جانورن ہٕنٛز بۄچھِ یِوان بوزنہٕ کینٛہہ۔ یِم جانور چھِ وۄنۍ بِچٲرۍ بۄچھِ سۭتۍ مٔرمٕتۍ، تِکیازِ یِمن چھُنہٕ بِچارٮ۪ن راتہٕ پٮ۪ٹھ کھٮ۪نٕے بنیومُت، اَمہِ کہِ وجہ سۭتۍ چھِ وۄنۍ یِم مٔرمٕتۍ۔ وۄنۍ ییٚمہِ ساتہٕ تاپھ چھُ آسان، تَمہِ ساتہٕ اگر نہٕ أسۍ یِمن ترٛاوو تہِ کینٛہہ، تَمہِ ساتہٕ چھِ یِم پانے اورٕ یورٕ کران تہٕ پنُن یٔڈ بران۔ مگر وٕنکیٚس چھُ ژۄپٲرۍ شیٖن، ییٚمہِ کہِ وجہ سۭتۍ پتہٕ یِم بۄچھِ مران چھِ۔ دوستو، یَتھ ویٖڈیوَس منٛز چھُس بہٕ پوٗرٕ کشمیٖر کِس عوامس رِکویسٹ کران، ییٚمہِ ساتہٕ تہِ کانٛہہ کٲشُر کٲنٛسہِ اِنسانس مُصیٖبتس منٛز چھُ وٕچھان، سُہ چھُ أمِس مدد کرنہِ برونٛہہ برونٛہہ یِوان۔ تہٕ یِتھَے کٔنۍ کرو أسۍ وٕنکیٚس یِمن جانورن ہٕنٛز مدد تہِ، یِمن تہِ دِمو أسۍ وٕنکیٚس کھٮ۪ن، تاکہِ یِم مرن نہٕ بۄچھِ سۭتۍ کینٛہہ۔ بیٚیہِ یُس اِنسان یہِ کران اوس آلریڈی، یِمن جانورن اوس کھٮ۪ن ترٛاوان، سُہ کٔرزیو یَتھ ویٖڈیوَس پٮ۪ٹھ کومنٹ ضروٗر۔ بیٚیہِ اوس فِلحال سون یہِ ویٖڈیو یوٚتام۔ ویٖڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر تہٕ بیٚیہِ کٔرزیو یہِ چینل سبسکرایب۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویٖڈیوَس منٛز، توٚتام تام تۄہہِ سارنٕے خۄدا حافظ۔